مالس منٛز روزان گاڈس مالا وجہ چھِ یِتھ کٔنۍ اَسہِ چھِ ہیٚرِ کَنۍ یِوان کیٚنٛہہ تِم ٲسۍ چھِ گژھان سَپلاے ہیٚرِ کَنی اَسہِ نَس چھِنہٕ واتان ٹوٹل کِہینۍ تَمہِ پَتہٕ ووٚن اَسہِ چھِ آب سختی اَسہِ دِیِو نٲے ہیٚرِ کَنۍ حظ دِژ یِمو 10 فُٹ بۄنہٕ کَنۍ دِژ یِمو 7 فُٹ وٕچھ کۭژاہ نا اِنصٲفی کٔر یِمو اَسہِ سۭتۍ پَتہٕ گٔے تَمہِ پَتہٕ کٲم پَتہٕ تَمہِ پَتہٕ ترٛایَکھ نَلکہٕ ییٚلہِ یِمو ہیٚرِ کَنۍ مۄکلٲو حظ پایپہٕ ترٛٲیِتھ یورٕ ترٛایَکھ نا پوٚز گوٚو خۄدا یورٕ ترٛایَکھ لۄکچہِ پایپہٕ اَسہِ دوٚپُکھ ڈۄڈ اوٚنٛڈ اَسہِ دوٚپُکھ أسۍ چھِ بوٚڑ مال اَسہِ پَکہِ نہٕ اَمہِ منٛز آب کِہیٖنۍ ٹوٹل یی وٮ۪سان اَسہِ ترٛٲیِو آب اَسہِ حظ چھُ موٚکُر آب اَسہِ چھِ خام خام بَچہِ اَسہِ حظ چھِ نیوٗل کھاد چھِ آب تُہۍ یِیِو وٕچھِو أتی وٕچھِو تُہۍ أسۍ کیٛاہ چٮ۪وان یورٕ چھِ زَدٕے زَدٕ بوزان گَرَس مالَس منٛز أسۍ چھِ ہمیشہٕ بوزان یورٕ زَدٕ تُہۍ تہِ کَران زَد سٲری کَران زَد اَسہِ چھِ یَژھان آب ٲسۍ نَلکہٕ وول ٲسۍ اَسہِ اَسہِ کَتہِ ضوٚرَتھ زَد نِکۍ نَلکہٕ تھٲیِو یور نٲدۍ اَسہِ کَتہِ ضوٚرَتھ زَد آب چھَس خراب گوٚمُت تُہۍ وٕچھِو سون آب اَسہِ دِیِو حظ نَلکہٕ یورٕ اَسہِ حظ چھُ ییٚتہِ گوٚمُت آب خراب أسۍ حظ چھِ موٚکُر آب تِم چاناوان اَسہِ نہ حظ چھُنہٕ آب یورٕ صحیح کِہینۍ بۄن محلہٕ حظ چھِ گاڑِ منٛز یہِ محلہٕ أسۍ حظ چھِ دَپان اَسہِ سوٗزِو آب یورٕ تہٕ أسۍ تہِ چَمو صاف ترٛیش أسۍ حظ چھِ بٮ۪مار یورٕ گژھان شُرۍ بٲژ سٲری حظ وجہ کوٚر اَسہِ اَسہِ گٔے آز 15 ؤری مطلب ٹانٛگی آمتِس 15 ؤری باز گوٚو مطلب جِناب علی اَسہِ یَتھ ؤریَس منٛز نٮ۪صفہٕ گامَس گٔے پایپہٕ تہٕ نٮ۪صفَس گٔے نہٕ کِہیٖنۍ أسۍ چھِ گُزٲرِش کَران ڈی سی صٲبَس پی ایچ ای کِس مطلب یِہوٚے ایٚگزَنَس باقیَن مطلب اَحوالَن چھِ کَران أسۍ گُزٲرِش یہِ کہِ لِحاظہ کٔرِتھ اَسہِ چھِ پٮ۪وان مطلب 2 کِلوٗمیٖٹَر دوٗر آب نوٚٹ اَنُن یِمَن زَنٮ۪ن مگر لِحاظہ کٔرِتھ اَسہِ یہِ زَنٮ۪ن ہِنٛز سختی یُس ویٚتھِ منٛز تہِ چھِ اَسہِ آب موٚکرُے ہُپٲرۍ تہِ چھِ آب موٚکرُے گٲڑۍ تہِ چھِنہٕ آب ترٛاوان کینٛہہ دَراصل چھِ اَسہِ مطلب یہِ قٕسمَت اَسہِ چھِ کَران لۄکٕٹ نظر کہِ گورمٮ۪نٛٹ چھِنہٕ یہِ زانان کہِ مطلب تَلا أمۍ تہِ چھِ اِنسان ڈی سی صٲبَس چھِ اَسہِ وَنُن یَژھان یہِ وَنُن اَسہِ کٔرۍتو برایہِ مہربٲنی یوٗت عوام ٲسِتھ تقریٖباً چھِ نَفرَس 500 ساس یَتھ نَس لِہاظا کٔرِتھ اَسہِ دیٖتو آب اگر یِمو ہیٚرِ پایپہٕ ترٛایہِ 12 آنٛچہِ 14 آنٛچہِ یور أنِتھ گَرَن کٔژَن تامَتھ 1.5 آنٛچہِ پایپ یَپٲرۍ چھِ مطلب تقریٖباً محلہٕ چھُ تقریٖباً لُکھ 1 ساس 2 ساس یَتھ نَس أسۍ چھِ آبہٕ خٲطرٕ اِس پروگرام کو اب تک پہنچانے میں ہمارے ساتھ تعاون کر رہے ہیں ڈاکٹر سمیتا سوپھت ہاسپٹل لدھیانہ پنجاب بے اولاد جوڑوں کے لیے امید کی واحد کرن